Bismillahirrahmanirrahim. Pyare bacho, assalamu alaikum wa rahmatullahi wa barakatuh. Icho naimi jamaz babati sabak kashir kitab hun. Sabko naav chu kajib bajt albiol. To ye sabak cha ise pormut maglomut pariyat to vuchat patkin ke sawal det. To iman sawalan hun jawab lekho is. Gonyuk sawal yuzan chu maksar جواب لکھو یعنی مقصر کو چھوٹ جواب چھوٹ جواب لکھو کجی بچس کت کن گئی زنگ ٹھیک جواب چھت وووری کور کجی بچس پھوچ مچ زنگی گنڈ تو تس گئی زنگ ٹھیک یعنی تم زنگ پھٹ وور آ تم کور تس گنڈ زنگی تو تمس گئی سو زنگ ٹھیک ام پت چھ دویم سوال چھانن کیاہ ظلم کور کجی بچن پیٹھ کجن پیٹھ چھانن کیاہ ظلم کور کجن پیٹھ چھانن نانو کجی اول مول مونج تو بیئی پھٹروون اکیس کجی بچس زن یعنی اس تیمون اول اوس تو سکور تیم ہر دے حصہ ختم بیئی پھٹروون اکیس بچس زن وور کت کن گو سن سوئی یعنی سُہ کِتھ کٔنۍ بَنیو دولت مند وووُر ژادرٕ وونُن وول تہٕ اَلہِ منٛز درٛاو تٔمِس سٮ۪ٹھاہ قۭمتی مۄختہٕ ییٚمہِ سۭتۍ سُہ سۄنہٕ سۭتۍ گوٚو یعنی یُس اَل یُس بیل پھوٚل تٔمِس کٔتجہِ اوٚن ترٛونَس حلمَس منٛز پَتہٕ ترٛوو تٔمۍ سُہ وارِ منٛز تہٕ تَتھ کھوٚت اَلہٕ کُل تہٕ اَلہٕ کُلِس درٛاے اَکٕے اَل تہٕ مگر یہِ ٲس سٮ۪ٹھاہ خوٗبصوٗرت اَل ییٚلہِ یِمو یہِ اَل ژٔٹ تہٕ اَمہِ منٛز درٛاو مۄختہٕ یُس زَن واریاہ قۭمتی آسان چھُ تہٕ یِتھ کٔنۍ گوٚو وووُر یُس زَن اوس یہِ گوٚو آباد یہِ گوٚو دولت منٛد بَنیو چھان کِتھ کٔنۍ موٗد عیال ہٮ۪تھ ییٚلہِ چھانَن اَلہِ شرٛاکھ لٲج تَمہِ منٛز درٛایہِ بے شُمار تۄلرِ تِمو وُچھ چھان سُنٛد سورُے عیال سارنٕے بٲژَن تیلیو زہر تہٕ دِتُکھ اَمانَت یعنی یُتھُے بیل پھوٚل اَکھ دیُت کٔتجہِ أمِس چھانَس مگر چھان اوس نہٕ أمِس سۭتۍ جان سلوٗک کوٚرمُت کینٛہہ أمِس تہِ بَنیو یِہوٚے اَکٕے اَل اَتھ تہٕ ییٚلہِ یِمو یہِ اَل ژٔٹ أمۍ اَل اَلہِ منٛز درٛایہِ تۄلرِ تۄلرو دِژ یِمَن ٹۄپہٕ تہٕ ٹۄپو سۭتۍ پھیوٗر یِمَن زہر أنٛدِس جِسمَس تہٕ یِم موٗدۍ سٲری چھان سُنٛد یُس عیال اوس یہِ گوٚو سورُے ختم کٔتجہِ بَچہِ تہٕ اَلہٕ بیول لُکھ کَتھ پٔرِتھ کیٛاہ نصیٖحت چھِ میلان یعنی اَمہِ سبقہٕ سۭتۍ کُس نصیٖحت چھِ اَسہِ میلان تہٕ کٔتجہِ بَچہِ تہٕ اَلہٕ بیول لُکہٕ کَتھ پٔرِتھ چھِ یہِ نصیٖحت میلان زِ پرٛٮ۪تھ زُو زٲژ گژھِ شفقت سان زُو زٲژ سۭتۍ پرٛٮ۪تھ زُو زٲژ سۭتۍ گژھِ شفقت سان پیش یُن تہٕ تِمن پٮ۪ٹھ گژھِ ہمیشہٕ رحم کرُن یعنی یُس تہِ کانٛہہ ضروٗریات چھِ اللہ تعالیٰ ہن پٲدٕ کٔرمٕژ یِم پزن نہٕ اسہِ ستاوٕنۍ کینٛہہ یِمن سۭتۍ پزِ نہٕ اسہِ کُنہِ قٕسمٕچ کانٛہہ زیادتی کرٕنۍ تہٕ امہِ پتہٕ چھُ بیاکھ سوال یِم سٕتر کٔمۍ سبقہٕ منٛز چھِ سیاق و سباق ہٮ۪تھ کٔرِو یِمن ہٕنٛز وضاحت تہٕ تُہۍ وٕچھِو پنٕنہِ کِتابہِ پٮ۪ٹھ سوال نمبر ژور یُس زن چھُ تہٕ مےٚ لیوٚکھ ہِنٹٕے یتھ منٛز لٔنٛگۍ کٔتجہِ بچن ووٚن ماجہِ چھانن کوٚر شرٛوٹھن ٲلۍ ناش تہٕ لاسٹس پٮ۪ٹھ چھُ اتھ جُملہٕ ماجہِ ووٚننس مےٚ چھُ تمیُک بندوبست کوٚرمُت تہٕ تُہۍ وٕچھِو یہِ سوال یُس زن ژوٗرِم سوال چھُ تہٕ یِم چھِ لاینہٕ زٕ ترٛےٚ چھِ یِم یِم تُلِو تُہۍ پنٕنہِ کاپہِ پٮ۪ٹھ تہٕ اَمِچ وضاحت چھِ یِتھ کٔنۍ وضاحت چھِ اَتھ یِم سطرٕ چھِ لُکہٕ کَتھ کٔتجہِ بَچہِ تہٕ اَلہٕ بیول منٛز کَڑنہٕ آمژٕ دِنہٕ آمژَن سطرَن منٛز چھُ سُہ کٔتجہِ بَچہِ ماجہِ سۭتۍ چھانَس سزا دِنُک مَشوَر کَران یَس چھانَن زنٛگ پھٕٹرٲومٕژ ٲس تہٕ بیٚیہِ اوس نَکھ ٲلۍ ناش کوٚرمُت ییٚلہِ زَن نہٕ تٔمۍ سٕنٛز ماجہِ اوس ییٚلہِ زَن تٔمۍ سٕنٛدۍ ماجہِ اوس برونٛٹھٕے سُہ اِنتِظام تھوٚومُت کٔرِتھ یعنی
تٔمۍ دیُت چھانَس اَلہٕ بیول یَتھ اَکھ اَلہٕ درٛاے تہٕ تٔمۍ اَلہِ منٛز نِکراونہٕ وِزِ بے شُمار تۄلرِ تہٕ وُچھُکھ چھان سُنٛد سورُے عیال تہٕ کٔرِکھ سٲری اَز جان. یہِ چھِ اَمیُک سطرَن ہٕنٛز وضاحت. تہٕ اَمہِ پَتہٕ چھُ پوٗنٛژِم سوال یُس زَن چھُ, یِمَن لفظَن لیٖکھِو معنی. کینٛہہ لفظ چھِ اَتہِ تِتھ کِتابہِ پٮ۪ٹھ تہٕ یِہُنٛد معنی چھُ اَسہِ لیکھُن. لوٚنٛگ, لوٚنٛگ گوٚو یۄس نہٕ اَکھ زنٛگ پوٗرٕ آسہِ. اوٚن, یۄس نہٕ دُشوٕنۍ أچھَن گاش آسہِ, یعنی اللہ تعالیٰ بَچٲیِن یۄس نہٕ دۄنوٕنی أچھَن گاش آسہِ کینٛہہ تَتھ چھِ وَنان اوٚن. کوٗن, یۄس أکسٕے أچھ گاش آسہِ. شوٗر, شوٗر گوٚو یُس یہِ دولہٕ وٕچھان چھُ, یُس دولہٕ وٕچھان آسہِ, اورٕ یورٕ آسہِ وٕچھان. زوٚر, یُس گوٚب بوزان آسہِ. پھوٚپھ, یۄس نہٕ زیٚوِ پٮ۪ٹھ ؤلۍ ؤلۍ کَتھ کھَسہِ تَتھ چھِ وَنان پھوٚپھ. چور, یُس اورُک یورُک وَنان آسہِ, ییٚمِس نہٕ عقل پوٗرٕ کٲم کَران آسہِ. تہٕ اَمہِ پَتہٕ چھُ بیٛاکھ اَمیُک دوٚیِم پاٹ, بۄنہٕ کَنۍ دَرٕج کَسب دارو منٛز کُس کیٛاہ کٲم چھُ کَران. یعنی یورٕ کَنۍ چھِ کَسب دار, اَسہِ چھُ لیکھُن یِمَن ہٕنٛز کٲم. آرُم, آرُم گوٚو تَرکارِ وۄپداوَن وول, تَرکارِ چھِ وَنان سبزِیَن, یعنی سبزی وۄپداوَن وٲلِس چھِ وَنان آرُم. ووٚوُر گوٚو کَپرٕ وونَن وول, یُس کَپرٕ تَیار کَران چھُ. چھان, لٔکرِ مُختٔلِف چیٖز بَناوَن وول, یُس زَن لٔکرِ مُختٔلِف چیٖز چھُ بَناوان, میز, کُرسی, دارِ, باقٕے چیٖز. سۄنُر, سۄنَس رۄپَس چیٖز بَناوَن وول, یُس زَن سۄنہٕ سٕنٛدۍ چیٖز بَناوان چھُ, مثلاً دوٗر چھُ بَناوان, کٔرۍ چھُ بَناوان, باقٕے چیٖز چھِ بَناوان, أمِس چھِ وَنان سۄنُر. کرٛال گوٚو بانہٕ تھوٚرُن وول, یا میٚژِ ہٕنٛدۍ بانہٕ, میٚژِ ہٕنٛدۍ, یہِ تہِ ہٮ۪کو أسۍ لیٚکھِتھ میٚژِ ہٕنٛدۍ بانہٕ تھوٚرُن وول. ٹھانٛٹھُر, بانہٕ گَرَن وول, یُس ترٛام بانہٕ بَناوان چھُ. دۄدٕ گوٗر, دۄد کٕنَن وول. کانٛدُر گوٚو ژۄچہِ بَناوَن وول. دانٛدُر چھُ وَنان یُس زَن سبزی کٕنَن وول آسان چھُ, تَرکٲرۍ کٕنَن وول. تہٕ یِتھ کٔنۍ چھُ یہِ یِمَن یِم زَن کٲشِر چھِ یِہٕنٛز کٲم چھِ برونٛہہ کَنہِ لیٖکھِتھ کُس کیٛاہ کار چھُ کَران. تہٕ اَمہِ پَتہٕ چھُ سوال نمبر 6, تۄہہِ کٔمِس کٔتجہِ بَچَس سۭتۍ گٔے ہمدردی تہٕ کیٛازِ. دَپان کَس کٔتجہِ بَچَس سۭتۍ گٔیو تۄہہِ ہمدردی تہٕ کیٛازِ گٔیو. اَسہِ گٔے تَس بے گۄناہ کٔتجہِ بَچَس سۭتۍ ہمدردی یَتھ سۭتۍ سختی آیہِ وَرتاونہٕ. تٔمِس پھُٹرو ظٲلِم تہٕ بے درد چھانَن زنٛگ تہٕ بَنووُن لوٚنٛگ. یعنی تٔمِس سۭتۍ گٔے اَسہِ سٮ۪ٹھاہ ہمدردی یُس بے تقصیٖر بے گۄناہ آو سَتاونہٕ. تہٕ اَمہِ پَتہٕ چھُ دوٚیِم سوال, تۄہہِ گٔیوا چھانَس سۭتۍ نفرت کِنہٕ ووٚورِس سۭتۍ تہٕ کیٛازِ. اَتھ چھُ جواب, اَسہِ گٔیہِ چھانَس سۭتۍ نفرت تِکیٛازِ تٔمۍ واتنوو کٔتجہِ آلٮ۪ن دَدار تِم ژھٕنِن نہنٲوِتھ تہٕ یہِ اوس اَکھ ظٲلِم اِنسان, تَوَے گٔے اَسہِ أمۍ سٕنٛز نفرت. تہٕ اَمہِ پَتہٕ چھُ, تۄہہِ کُس کِردار آو زیادٕ پَسنٛد. اَسہِ آو ووٚورِ سُنٛد. بیٛاکھ سوال چھُ, تۄہہِ کُس کِردار آو زیادٕ پَسنٛد. اَسہِ آو ووٚورِ سُنٛد کِردار زیادٕ پَسنٛد تِکیٛازِ تٔمۍ وَرتوو کٔتجَن سۭتۍ رُت سلوٗک, ییٚمہِ سۭتۍ سُہ سۄنہٕ سۭتۍ بَنیو. یعنی یُس کانٛہہ جان کٲم کَران چھُ أمِس چھُ پرٛٮ۪تھ کانٛہہ پَسنٛد کَران, أمۍ سٕنٛز کامہِ چھِ پرٛٮ۪تھ کانٛہہ داد دِوان. تہٕ یُس کانٛہہ ناکار کٲم کَران چھُ یہِ چھُ کھَران ساروِیَن تہٕ یہِ چھُنہٕ پَسنٛد کَران کٕہٕنۍ. تہٕ لِہٰذا چھُ ہمیشہِ گژھِ اِنسان یاد تھاوُن کہِ یوٗتاہ اِنسان پرٛٮ۪تھ کٲنٛسہِ سۭتۍ جان کَرِ, رُت کَرِ, اَکھ أکِس سۭتۍ رُت وَرتایہِ, تیوٗتاہ چھُ سُہ لُکَن منٛز ٹوٹھ تہِ گژھان. اگر زَن سُہ ناکار کامہِ کَرِ تہٕ تیٚلہِ چھُ لُکَن کھَران. تہٕ آز پَرو أسۍ یوٚتَتھ تانٮ۪تھ تہٕ اِنشاء اللہ پَگاہ لیکھو أسۍ اَمہِ برونٛہہ کُن. اُمید چھِ کہِ تُہۍ تُلِو یہِ سورُے سبق یُس زَن چھُ یہِ تُلِو پنٛنہِ کاپی پٮ۪ٹھ, لیٖکھِو صاف صاف تہٕ اِنشاء اللہ پَگاہ کَرو أسۍ اَمہِ برونٛہہ کُن یہِ ہسا یہِ شروٗع. تہٕ دِیِو پَگاہ تام اِجازت خۄدایَس حوالہٕ.